السلام علیکم۔ وعلیکم السلام۔ بیٚہہ سا گوٚبرا۔ سر، مےٚ گوٚو واریاہ ٹایم پرٛاران سر، ژیرٕے گوٚو۔ خیریت، کیٛاہ دٔلیٖل؟ خیریتٕے اوس۔ اچھا، ؤنۍ تو۔ بہٕ اوسُس تۄہہِ سر، اوترُک سُہ اوس نا سُہ پٔری ہُنٛد سُہ۔ اچھا۔ تہٕ تٔتھۍ منٛز آسیو بہٕ تۄہہِ خبر دِنہِ۔ ٹھیٖک۔ چھِ وَنان سٲری، أمۍ ہسا چھِ کٔرمٕژ خۄدکٔشی۔ تہٕ میٛٲنۍ ضمیٖرن مون نہٕ تہِ کینٛہہ۔ اچھا، ژٕ وَن تہٕ مےٚ گوٚبرا، ژٕ کِتھ پٲٹھۍ چھُکھ وَنان أمۍ کٔر نہٕ یہِ ہسا خۄدکٔشی کینٛہہ؟ سر، بہٕ چھُس اَتھ یِہٕنٛدِس گرس واقف۔ اچھا۔ مےٚ چھِ تِہنٛدِس خانٛدارس سۭتۍ دوستان۔ بِلکُل اَصٕل پٲٹھۍ، أسۍ چھِ مطلب بارٕنۍ، یِتھ پٲٹھۍ بارٕنۍ چھِ آسان، یِتھَے پٲٹھۍ چھِ أسۍ۔ ٹھیٖک۔ تہٕ سر، تَمے موٗجوٗب چھُ مےٚ پوٗرٕ پتہ، یہِ چھُنہٕ خۄدکٔشی سر۔ کینٛہہ۔ نہ، نہ۔ ٹھیٖک۔ بہٕ چھُس مطلب گرولی بٲژ تِمن۔ ٹھیٖک۔ سۄ آیہِ اَکہِ دۄہ یِتھَے پٲٹھۍ مےٚ نِش۔ کٔژِ بجہِ آیہِ؟ سۄ حظ آیہِ تقریٖباً یِہوٚے 5، 5:30، 6 آسہٕ بجیمژٕ۔ اچھا۔ تہٕ دَوان دَوان آیہِ سۄ، سۄ ٲس واریاہ گابریمٕژ۔ اچھا۔ تہٕ مےٚ دوٚپُس، "خٲر چھا، کیٛاہ دٔلیٖل؟" دوٚپُن، "یِتھ پٲٹھۍ چھِ دٔلیٖل، مےٚ دِ رۄپیہِ 1000۔" اچھا۔ مےٚ دوٚپُس، "خٲر چھا، ژٕ چھَکھ پریشان؟" دوٚپُن، "مےٚ چھُ رۄپیہِ 1000 ضوٚرَتھ۔" مےٚ تُل تہٕ دیُت مےٚ رۄپیہِ 1000۔ منٛزٕ گٔے 5-10 دۄہ۔ مےٚ وُچھ سا سر، مےٚ بوٗز پھلٲنۍ نہرِ پٮ۪ٹھ چھِ یِتھ پٲٹھۍ لاش۔ تہٕ بہٕ گوٚوُس پریشان۔ مےٚ دوٚپ، "یہِ کیٛاہ قٕصہ؟" اچھا۔ تہٕ اکھ تہِ وَنان، بیٛاکھ تہِ وَنان، أمۍ چھِ خۄدکٔشی کٔرمٕژ، ہُہ کٔرمٕژ، یہِ کٔرمٕژ۔ یِمَن اوس پانہٕ ؤنۍ اَصٕل، بٲژَن دۄن اَصٕل حظ۔ یِم ٲسۍ أکِس اکھ مطلب واتان کران ٹھیٖک پٲٹھۍ۔ مطلب کانٛہہ ٹٮ۪نشن نہٕ، کانٛہہ لڑٲے نہٕ، کانٛہہ مسلہٕ نہٕ۔ وۄنۍ اوس یِمن توٗتاہ مےٚ ما مٔنٛزۍ مٔنٛزۍ گژھان پانہٕ ؤنۍ، سُہ چھُ گژھنٕے بٲژَن دۄن، سُہ چھُنہٕ مسلہٕ۔ ٹھیٖک۔ کانٛہہ تہِ سر۔ مگر یُس یہِ مغروٗر ڈار چھُ، مطلب أمِس اوس واریاہ ماے محبت پننہِ خانٛدارنہِ سۭتۍ۔ ہُمِس پٔری تہِ اوس أمِس مغروٗر ڈارس سۭتۍ واریاہ ماے محبت۔ وۄنۍ نوٗنٕچ نہٕ، تِلٕچ نہٕ، کانٛہہ کُنہِ چیٖزٕچ نہٕ کٔمی۔ تیٚلہِ کیٛاہ دٔلیٖل گٔیَکھ؟ سر، یِہوٚے چھُ مسلہٕ، تُہۍ ییٚلہِ تحقیٖقات کٔرِو، تۄہہِ نیروٕ پانے پتہ کہِ مُجرِم کُس چھُ سر۔ تہٕ پتہٕ ییٚلہِ مےٚ بوٗز کہِ یِتھ پٲٹھۍ چھِ دٔلیٖل، پھلٲنۍ جایہِ چھِ لاش، اَسہِ چھِ افسوسٕچ کتھ۔ بہٕ چھُس پننہِ جایہِ واریاہ، مان ژٕ، گوٚو مےٚ دٮ۪ماغس منٛز فیل کہِ مطلب یِژھ کوٗر تہِ کرِ خۄدکٔشی۔ مطمئن چھُکھ نہٕ ژٕ کینٛہہ أمۍ چھِ خۄدکٔشی کٔرمٕژ؟ یہِ چھُنہٕ خۄدکٔشی سر۔ کینٛہہ۔ نہ، نہ۔ یہِ چھُ مٔرڈر۔ وۄنۍ چھُس بہٕ سر یہِ وَنان کہِ تُہۍ چھِو سر، تُہُنٛد بوٗز مےٚ رٕژر واریاہ، تۄہہِ منٛز چھُ واریاہ اَصٕل اِنسٲنیت سر۔ مےٚ بوٗز، مےٚ گوٚو نہٕ برداش کینٛہہ۔ مےٚ دوٚپ، کیٛازِ کہِ ٲخرتس منٛز یِمو رَٹنہٕ۔ بِلکُل، بِلکُل۔ تہٕ مےٚ تام یہِ مےٚ پتہ چھِ، تہِ وَنہٕ بہٕ۔ ٹھیٖک۔ تہٕ تیٚلے آوُس بہٕ سر تۄہہِ نِش کہِ بیٚیہِ تہِ لگہِ سر میون کینٛہہ ضوٚرتھ تۄہہِ، بہٕ آسہٕ تۄہہِ حٲضِر۔ ژےٚ بُلاوَتھ بہٕ، ژےٚ بُلاوَتھ بہٕ، مگر کُنہِ تہِ ساتہٕ آسہِ کانٛہہ تہِ ضوٚرتھ، کانٛہہ تہِ اِنفارمیشن ما آسہِ سر۔ کَتھ بوز گوٚبرا۔ بِلکُل۔ کَتھ بوٗزِ۔ سون مِشن چھُ، خُفیہ پُلیٖسُک مِشن چھُ نیاے دیاوُن۔ بِلکُل۔ مُجرِمن سزا دیاوُن۔ بِلکُل سر۔ أسۍ چھِنہٕ ترٛاوان مُجرِم یَلہٕ کینٛہہ سر۔ کینٛہہ۔ بِلکُل۔ مگر پوٚز ییٚلہِ آسہِ، اَمہِ غرضہٕ کِنۍ ووٚن مےٚ، أسۍ ترٛاوون نہٕ کانٛہہ مُجرِم، ییٚمۍ غلط آسہِ کوٚرمُت، تٔمِس دیاوو أسۍ سزا برابر۔ بِلکُل سر۔ تہٕ باقٕے روٗد، اللہ تعالیٰ دِنہِ رُت توفیٖق پوٚز وننہٕ خٲطرٕ۔ بِلکُل۔ نیٖرتو تُہۍ وۄنۍ خۄدایَس حوالہٕ، تہٕ اَتھ لاگو أسۍ اِنکوٲری۔ نیٖرتو خۄدایَس حوالہٕ تُہۍ۔ اَدٕ سا بِہِو خۄدایَس حوالہٕ سر۔ السلام علیکم سر۔ وعلیکم السلام۔ سر، یہِ چھُ بچہ اکھ، یہِ چھُ مےٚ دَپان بہٕ کَرٕ صاحبَس سۭتۍ کَتھ حظ۔ اچھا۔ اہن حظ سر۔ اَدٕ بیٚہن، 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 بیٚہن۔ یِمن گژھِ کَرٕنۍ لۄکٹٮ۪ن بچن قدر۔ وَن سا بیٹا۔ وَن سا گوٚبرا، کیٛاہ؟ بہٕ اوسُس شامنَس دٔریاوَس نِش سرٛان کران۔ اچھا۔ تورٕ خبر کُس مٔہنیوٗ، تٔمۍ دیُت کٔدلہٕ پٮ۪ٹھ سُہ خبر کیٛاہ بۄن دٲرِتھ۔ مےٚ باسیو سُہ اِنسان ژھُنُن۔ بہٕ ژوٚلُس، بہٕ کھوٗژُس۔ پَتہٕ گوٚکھ ژٕ گَرٕ پَنُن؟ صُبحٲے بیٚیہِ سرٛان کرنہِ، تَتہِ حظ دِتُکھ نہٕ شُرٮ۪ن سرٛان کرنہٕ کینٛہہ۔ تہٕ پُلیٖسَن ٲس لاش تُجمٕژ تٔتھی تُجمٕژ۔ تٔتتھٕے۔ گوٚبُر، ژٕ چھُکھ اَصٕل گوٚبُر، گُڈ بیٹا۔ نیر خۄدایَس حوالہٕ، خۄداے کَرِ رُت۔ نیر ژٕ، ژٕ چھُکھ اَصٕل۔ أمِس گژھ ہوٚتام سۭتۍ، أمِس دِ چلو بیٹا۔ مِٹھٲے وِٹھٲے دِ سا دفتر منٛز، نیر۔ اَتھ منٛز کیٛاہ چھُے ژےٚ باسان؟ اَتھ منٛز ما ڈاکٹرن کوٚرمُت کینٛہہ گڑبڑ وڑبڑ؟ مےٚ تہِ چھُ باسان سر۔ مےٚ تہِ چھُ باسان۔ السلام علیکم۔ وعلیکم السلام۔ ڈاکٹر صٲب چھِو حظ ٹھیٖک پٲٹھۍ؟ اہن حظ، شُکر۔ اَصٕل پٲٹھۍ چھِو حظ؟ اہن حظ۔ تُہۍ ؤنۍ تو مےٚ ڈاکٹر صٲب، یُس تۄہہِ یہِ رِپورٹ چھُو نا أمِس پٔری ہُنٛد سوٗزمُت حظ؟ اہن حظ۔ یَتھ پٮ۪ٹھ چھُو تۄہہِ لیوٗکھمُت، یہِ نہ حظ چھُنہٕ مٔرڈَر کینٛہہ، یہِ چھُ خۄدکٔشی۔ اہن حظ۔ تۄہہِ چھُو لیوٗکھمُت یَتھ منٛز یہِ ہسا چھِ خۄدکٔشی، مٔرڈَر چھُنہٕ یہِ کینٛہہ۔ تُہۍ چھِوا سیٹِسفاے یَتھ منٛز؟ اہن حظ۔ سیٹِسفاے چھِو حظ؟ اہن حظ۔ Correct report? اہن حظ۔ Well done. Please, you can go. Thank you, sir. Hello. ہاں، کَتہِ؟ یہِ وُنہِ؟ أکیٛاہ وٲتۍ، وٲتۍ، وٲتۍ۔ ہاں، ہیلو۔ ہاں، اہن حظ۔ ہاں، سر، ہُتٮ۪ن چھِ لاش حظ بیٛاکھ۔ اچھا۔ اہن حظ، سر۔ کیٛاہ دٔلیٖل؟ پٔکِو جلدی، پٔکِو جلدی، سر۔ السلام علیکم۔ وعلیکم السلام۔ سر، آیوا؟ اہن حظ، آ، یہِ کیٛاہ حظ چھِ لاش ییٚتٮ۪ن حظ؟ اچھا۔ تہٕ مےٚ کریاوٕ تۄہہِ فون تہٕ مےٚ دوٚپ، اہن، آے نا أسۍ، آے نا أسۍ۔ ہے، آیوٕ حظ تہٕ مےٚ دوٚپ، أمِس وٕچھِو تُہۍ۔ کوٗتاہ کال گوٚو أمِس اَتٮ۪تھ؟ ییٚتٮ۪ن حظ گوٚو واریاہ ٹایم۔ بہٕ اوسُس باغس منٛز حظ، بہٕ کھوٚتُس اورٕ، مےٚ وٕچھ ییٚتٮ۪ن واریاہ جمگٹ، تِم ژٔلۍ باقٕے۔ وۄنۍ وٕچھ مےٚ یہِ ییٚتٮ۪ن لاش، مےٚ تُل، کوٚروٕ مےٚ فون تۄہہِ۔ وۄنۍ وٲتِو تُہۍ فوری طورے تہٕ وٕچھِو، ؤلِو حظ۔ تُل حظ یہِ رُمال تہِ کَتہِ؟ اکھ سیکنڈ حظ، اکھ سیکنڈ حظ۔ سر، یہِ حظ چھُ ییٚمِس پٔری ہُنٛد خانٛدار حظ، ییٚمِس سُہ خۄدکٔشی کَرے۔ مگروٗ ڈار چھا یِہوٚے؟ اہن حظ سر، یہِ چھُ مگروٗ ڈارٕے حظ۔ یہِ پردٕ کٔمۍ ترٛوو أمِس؟ یہِ حظ تھوٚو أمِس مےٚ، ییٚتہِ ٲسۍ واریاہ، تِم ژٔلۍ تہٕ وۄنۍ روٗدُس بٕے یوت۔ مےٚ کَریاوٕ تۄہہِ فون تَمی موٗجوٗب، مےٚ دوٚپ تُہۍ وٲتِو ؤلۍ ؤلۍ۔ اہن وٲتۍ نا أسۍ، اَسہِ دِژا تیٖژ تٲر۔ اہن حظ سر، تہٕ یہِ حظ چھُ مرڈر۔ ہاں؟ یہِ چھُ مرڈر۔ بہٕ ہٮ۪کہٕ حظ نیٖرِتھ تیٚلہِ؟ نیر، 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 نیر ژٕ۔ ضوٚرَتھ پیوٚو تہٕ اَسہِ چھِ وٲتۍ۔ کینٛہہ نہ حظ سر، بہٕ نیرو تیٚلہِ۔ بہٕ حظ نیرو دَپان تیٚلہِ۔ فون کر ڈاکٹرس۔ دوٚپُس، ییٚتٮ۪تھ چھِ لاش، یہِ چھُ پوسٹ مارٹمس نِنۍ۔ آ، ڈاکٹر صٲب، تُہۍ وٲتِو فٹافٹ یور، ییٚتٮ۪تھ چھِ لاش، تٔمِس چھُ پوسٹ مارٹم حظ کَرُن۔ جلدی پَہم وٲتِو حظ، جلدی پَہم۔ اِنی ہاو، وٕنکٮ۪ن چھُ مقبوٗل ڈاکٹر۔ اہن، اگر تٔمِس لوکیشن آیہِ فلٲنۍ جایہِ، فلٲنۍ جایہِ، فلٲنۍ جایہِ، پتہٕ ٹنلس پٮ۪ٹھ۔ ٹھیٖک۔ ہاں؟ یہِ کیٛاہ مسلہٕ چھُ؟ یہِ چھُ بدلٕے کُس تام یَتھ کران یہِ کار، ہاں؟ کیٛاہ مسلہٕ چھُ؟ تہٕ نَنہِ نا پانَے یہِ کیٛاہ دٔلیٖل۔ نیرِ نا پانَے۔ کیٛازِ چھُکھ تَمبلان؟ نہ، أسۍ چھا ترٛاوَن وٲلۍ پَتہٕ تیٚلہِ؟ تُہۍ ؤنۍ تو مےٚ سر، أمۍ کیسَن نیوٗ موڑ زبردست۔ اہن، کیسَن نیوٗ موڑ زبردست۔ یہِ چھُنہ وٕچھُن اَسہِ، یہِ چھا اَسہِ نِش چھا یہِ بوٚڑ بار کٲمہ کانٛہہ؟ چھُنہ یہِ مسلہٕ؟ خُفیہ پُلیٖسَس نِش 4 دۄہَن ہٕنٛز کٲم، ہفتَس اندر اندر گوٚو مُشکِل سان یہِ نہٕ یہِ قٲتِل تہِ کَڑہون، یہِ کیٛاہ دٔلیٖل چھِ؟ سر، تُہۍ ؤنۍ تو مےٚ، اَسہِ نِش چھُنہٕ یہِ تٲجِب کٕہٕنۍ۔ 4 دۄہَن منٛز کَرو یہِ کیس أسۍ سالو۔ اہن، یہِ کَرُن چھُ ضروٗری۔ ہاں، یہِ چھُنہٕ کانٛہہ مسلہٕ سر۔ یہِ چھُ سون فرض بَنان۔